فاستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سنريهم آياتنا في الآفاق وفي أنفسهم حتى يتبين لهم أنه الحق من ربهم. صدق الله العلي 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 العظيم. تمام تعریف، حمد و ثنا، مجد و بزرگی اتھ لایق چھُ حی و قیوم، از جملہ عیوب و نقائص منزہ، ذات باری، ذات پاک حضرت اللہ جل شانہ۔ بیٚیہِ ٲسِن بعد حمد متعدد، معنبر، عطر بیز تہٕ گوہر بار، دررہائے درود و سلام بر ذات اقدس حضرت ختمی مرتبت، پاک زبدۃ الانبیاء احمد مجتبیٰ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیز بزرگو، ییٚتھنس چھِ بزرگ حضرات بِہِتھ۔ امہِ برونٛٹھ ٲسۍ مولانا شوکت احمد کینگ صٲب، یِم زن سرکردٕ محقق چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ، تِمو تہِ کوٚر کلام۔ قبلہ نثار صٲب، یِم چھِ تشریف تھاوان، نعیمی صٲب چھِ تشریف تھاوان، بیٚیہِ تہِ چھِ باقٕے علماء حضرات تشریف تھاوان۔ یہِ تہِ چھِ سعادت۔ دیدن دانا عبادت این بود، فتح ابواب سعادت این بود۔ حضرت عارف رومی فرماوان، دانا وُچھُن، عقل مند وُچھُن تہِ چھِ عبادت۔ یہِ چھُ سعادتٕکۍ بر ؤتھۍ ترٛاوان اِنسان سٕنٛدِ خٲطرٕ۔ تہٕ چوٗنٛکہِ آز چھُ ڈاکٹر محمد طاہر القادری صٲب، یِہِنٛدِ ذِکرِ خیر کہِ حوالہٕ یی ییٚتھنس اجتماع منعقد سپدان۔ دوٗرِ دوٗرِ چھُ کُنہِ ساتن کُنہِ فوٹوَس پٮ۪ٹھ یا کُنہِ ویٖڈیو دٔسۍ کُنہِ ساتن کانٛہہ عزیٖز چھُ ہاوان، یِہُنٛد یہِ رویُک زیارت سپدان۔ اللہ تعالیٰ بوٗزِن، اَسہِ سارنٕے کرنٲیِن بالمشافات تِہُنٛد زیارت۔ تِکیٛازِ کہِ مےٚ دوٚپ گۄڈَے، دیدن دانا عبادت این بود، دانا وُچھُن چھِ عبادت۔ یِمو ییٚتھنس یہِ فرموو، نوجوانوں کے قلوب میں معرفت کی تخم سازی۔ میانہِ خٲطرٕ چھُ سٮ۪ٹھاہ بوٚڑ موضوع۔ بہٕ چھُس پانہٕ لۄکُٹ اِنسان، بہٕ ہٮ۪کہٕ نہٕ تحمل کٔرِتھ اَمیُک کینٛہہ۔ البتہٕ بہٕ کَرٕ گُزٲرِش، قرآنِ مجیدن چھِ پانے کینٛہہ مناہج اَسہِ نِش دِژمٕژ، یِمن مناہجن پٮ۪ٹھ عمل کٔرِتھ سانٮ۪ن ذہنن، سانٮ۪ن دِلن منٛز معرفتٕچ تخم ریزی تہِ گژھان چھِ، تخم سٲزی تہِ گژھان چھِ تہٕ حقیٖقت کہِ فصلٕچ کاشت تہِ گژھان چھِ۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ سورہ فصلتٕچ آیت بینہ تلاوت۔ حضرت حق چھُ فرماوان، امیُک جُز کوٚر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ اللہ تعالیٰ چھُ فرماوان، سنریہم آیاتنا، عنقریب ہاوو أسۍ یِمن لوٗکن پنٕنۍ نشان۔ آیت گٔے نشان۔ عنقریب ہاوو أسۍ یِمن لوٗکن پنٕنۍ ساینز، پنٕنۍ نشان۔ فی الآفاق، افق چھِ دپان ہارِزن، ییٚتھنس باس چھُ لگان زٔمیٖن تہٕ آسمان رلیو۔ یہِ چھُ استعارٕ۔ وۄنۍ افق گوٚو پتہٕ یہِ آفاق گوٚو تمام کاینات کٮ۪ن کارنرن تہٕ گوشن منٛز ہاوو أسۍ یِمن پننٮ۪ن بندن پنٕنۍ نشان۔ وفی انفسہم، بیٚیہِ ہاوہوکھ پننٮ۪نٕے نفسن منٛز تہِ پنٕنۍ نشان، پننٮ۪نٕے پانن منٛز تہِ پنٕنۍ نشان۔ حتی یتبین لہم انہ الحق، یوٚتامَتھ یِمن یہِ مُبین سپدِ، یوٚتامَتھ یِمن پٮ۪ٹھ یہِ بیان سپدِ، واشگاف سپدِ کہِ یہِ کینٛژھا حق ونان چھُ، تہِ چھُ حق۔ تہٕ تُہۍ کِتھ کٲٹھۍ ہیٚکِو اَمیُک یہِ حق پرٛزنٲیِتھ؟ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ حق، پرٛٮ۪تھ کٲنٛسہِ حق معنی رایٹ۔ بیٚیہِ چھُ پرٛٮ۪تھ کٲنٛسہِ حق، حق معنی ڈیوٹی۔ حق چھُ رایٹ تہِ تہٕ حق چھُ ڈیوٹی تہِ۔ کانٛہہ دَپان، ہے، یہِ چھُ، اَتھ پٮ۪ٹھ چھُ میون حق، یعنی it's my right۔ بیٛاکھ گوٚو، ژےٚ تہِ اوسُے نا یہِ حق یہِ کَرنُک، یعنی ژےٚ ٲسٕے یہِ ڈیوٹی۔ حق چھُ رایٹ تہِ، ریسپانسبلٹی تہِ، ڈیوٹی تہِ۔ تہٕ حق کیٛاہ چھُ؟ حق چھُ سُہ پانے۔ الحق، حق چھُ سُہ پانے۔ تہٕ اَسہِ چھُ یہِ حق زاننُک کہِ حق کیٛاہ چھُ۔ تہٕ سُہ حق متعین کرنہٕ خٲطرٕ چھُ فرماوان سُہ ترٛےٚ منہج چھِ۔ انہ الحق، اکھ یہِ کہِ یہِ قرآن چھُ حق، یہِ تہِ واتنٲیِو تُہۍ حقس تامتھ۔ بیٚیہِ چھُ یِہوٚے قرآن دپان بیٚیہِ زٕ منہج تہِ چھو۔ نقلِ صحیحس سۭتۍ چھو زٕ منہج بیٚیہِ۔ اکھ فی الآفاق، آفاقس منٛز تہِ وٕچھِو مے، یہِ تۄہہِ یتھ حق قرآنس منٛز وٕچھِو، آفاقس منٛز تہِ وٕچھِو تی، پننٮ۪ن نفسن منٛز تہِ وٕچھِو تی۔ یا دوٚپمُت کٔمۍ تام صوٗفی شٲعرن، دوٚپُن، "أنٛدرٕ نٮ۪برَے ؤنۍ مےٚ دِتمس۔" چھُنہ یِم تِم دَپان، یہِ کیٛاہ گوٚو، بٲلیے کیٛاہ گوٚو؟ تٔمِس چھِ پانسٕے پَتہ تہِ کیٛاہ گوٚو، أنٛدرٕ نٮ۪برَے ؤنۍ مےٚ دِتمس بالہٕ یارَس بٲلیے۔ آفاقس منٛز تہِ، انفسس منٛز تہِ۔ یہِ للہٕ ماجہِ دوٚپ، دوٚپُن، گۄرن دوٚپنم اَکوے وَژُن، نٮ۪برَے دوٚپنم، تِکیٛازِ نٮ۪برَے اندر کیٛاہ مطلب؟ خۄدایَن تہِ دوٚپ گۄڈٕ نیٚبرِم، فی الآفاق، پتہٕ دوٚپُن اَمہِ پتہٕ وفی انفسہم، تَمہِ پتہٕ پانس اندر پننٮ۪ن نفسن منٛز۔ یُس تہِ قرآنِ مجیدس لفظن ہٕنٛز راش ترتیٖب آسہِ، سۄ تہِ چھَنہٕ عبث، نعوذ باللہ، کینٛہہ۔ گویا گۄڈٕ کتہِ چھُ اَسہِ وٕچھُن؟ یہِ قرآنن اَسہِ ووٚن، دانٲیی ژھٲنٛڈِو خۄدا صٲبٕنۍ۔ گۄڈٕ چھِ ژھانٛڈٕنۍ کلہم اجمعین عالمس منٛز یہِ دانٲیی۔ کتہِ کتہِ؟ خۄدا صٲب دپان، ذرٕ ذراتن منٛز چھِ میٲنۍ قۄدرت۔ اگر تۄہہِ خۄدا صٲبٕنۍ تخلیٖقی دانٲیی، کریٹو وِزڈم وٕچھُن چھُو، قرآنِ مجیٖد چھُ دپان، "افلا ینظرون الی الابل کیف خلقت۔" ہے، تۄہہِ چھُو نا ووٗنٛٹھ وٕچھمٕتۍ، خۄدا صٲبن کِتھ کٲٹھۍ کٔرۍ ووٗنٛٹھ تخلیٖق؟ اگر أزیُک شِٹھٕ ڈیش ڈیش آسہِ کانٛہہ تہِ، سُہ دَپہِ، "اَسہِ کیٛاہ ووٗنٛٹن کَرُن؟" خۄدا صٲب چھُ دَپان، ووٗنٛٹھ، حضرت، ماشاء اللہ، یہِ پَرٕ بہٕ وُنہِ اَمہِ پَتہٕ، اَتھ لَگہِ أتھۍ سۭتۍ واٹھ۔ اَسہِ کیٛاہ چھُ کَرُن ووٗنٛٹن؟ دَپان چھُ قرآنِ مجیٖد، ووٗنٛٹھ وٕچھنہِ نیٖرِو۔ مگر ییٚمِس پروردگار سٕنٛدِ تخلیٖقی دانٲیی پٮ۪ٹھ نظر آسہِ، ووٗنٛٹن ہٕنٛزٕے کیٛازِ مثال دِژٕکھ؟ تِکیٛازِ کہِ اہلِ عربن، camels are found in their backyard۔ تِمن چھُ ووٗنٛٹھ ویٚدۍ، تِمن چھُ ووٗنٛٹن ہُنٛد سفر پتہ، تِمن چھُ پتہ یِم کۭتیاہ بکار چھِ تتہِ چہِ تاپہٕ ژنجن لگان۔ تِمن چھُ یِہُنٛد سورُے میکینزم خبر۔ خۄدا صٲب چھُکھ دپان، گۄڈٕ وٕچھتو یِمے، یِم کِتھ کٔنۍ بنٲے مےٚ۔ ییٚلہِ تُہۍ اتھ وٲتِو، تۄہہِ واتناوٕ ووٗنٛٹھ تامتھ پروردگار سٕنٛدِس قۄدرتس منٛز۔ ییٚلہِ تُہۍ بایولوجیکل کریشنز وٕچھِو، حیاتیٲتی عنصر یِہِنٛدۍ وٕچھِو، کیٛاہ توٚر فِکرِ؟ Even science, even physics, even chemistry. یِمو دوٚپ، دارالعلوم وٲلۍ تھٲے نٮ۪برٕ کنہِ، یِم تھٲے أنٛدرٕ کنہِ۔ اور یہ حسن ہے اسلام کا، ہمارے لیے کوئی سیکولر اور ریلیجس نہیں ہے، جو دنیائی ہے وہی دینی ہے، جو دینی ہے وہی دنیائی ہے۔ Because اسلام کیٛازِ چھُ آمُت؟ یہِ آو یتھ میٹیریل ورلڈس منٛز to spiritualize your material، تاکہ آپ کے مادے کو بھی روحانی بنا دے۔ یہِ تھوٚو سیکولرزمن پتہٕ سُہ میٹیریل سیکولرزمن اکھ، کیٛازِ مےٚ چھُ ڈاکٹر طاہر القادری صٲبس تامتھ واتُن، نظریہ کوٚرُم توے اتے پٮ۪ٹھ شروع۔ یہِ تھوٚو secular western, give unto God what is God's and give unto Caesar what is Caesar's۔ Julius سیزرس دِیِو پنٕنۍ حکوٗمت کرنہٕ، خۄدا صٲبس دِیِو پنٕنۍ حکوٗمت کرنہٕ۔ اسلامن دوٚپ، دوٚپُن، اگر یہِ تہِ حکوٗمت کرِ، یہِ تہِ گژھِ تٔمۍ سُنٛدُے نُمٲیِندٕ آسُن۔ وَلَقَدْ كَتَبْنَا فِي الزَّبُورِ، ہم نے زبور میں بھی لکھ دیا، إِنَّ الْأَرْضَ يَرِثُهَا عِبَادِيَ الصَّالِحُونَ، یہ زمین جو ہے اللہ کے صالح بندوں کی میراث ہے۔ اسی لیے اگر کوئی مرد مجاہد سیاست کے میدان، میں آپ کی طبیعتوں کو خوش کرنے کے لیے نہیں کہہ رہا ہوں، یہ میرا وجدان ہے، اس لیے کہہ رہا ہوں، بہت دنوں سے اس پر سوچا ہے ان کی ان کاوشوں کے متعلق۔ کبھی سیاست، کیوں؟ کوئی بھی چیز ہو، you have to spiritualize all aspects of your life۔ یہِ نہٕ کینٛہہ، یہِ نہٕ کینٛہہ صرف سیاست زدٕ کرُن، نہ، سُہ گوٚو اکھ چیٖز۔ ابن عربی چھُ لیکھان فتوحاتس منٛز، دپان، ییٖتیٛاہ لُکھ چھِ، تیٖتیٛاہ چھِ الہ المعتقد۔ ہم نے اپنے اپنے اعتقاد کے الگ الگ خدا بنا رکھے ہیں۔ کینٛژن ہُنٛد خدا، مےٚ دیٖزیو معٲفی، چھُ سیاست دان۔ تٔمِس چھُنہٕ سیاست ورٲے کِہیٖنۍ یِوان بُتھِ۔ کینٛژن ہُنٛد خدا چھُ الہ المعتقد چھُسو بہٕ وَنان، یِم اعتقادس منٛز أسۍ، ہمارے ذہنوں کے گڑے ہوئے خدا۔ کینٛژن ہُنٛد خدا کیٛاہ چھُ؟ سُہ چھُ، تٔمِس چھُ صرف یُتُے، یہِ ہسا یہِ، ہے، مےٚ کھیوٚوُکھ سٲرٕے سلطنت، توحیٖد مۄکلوو ہٮ۪م۔ وۄنۍ ؤتھِو، وۄنۍ تُلِو کرتل۔ امہِ کِس ناوس پٮ۪ٹھ عروس البلاد، ملک شام، موصل، عراق، اس کو کھنڈرات بنا دیا۔ واریاہ واریاہ طریٖقہٕ چھُ خۄدایَن ہُنٛد۔ خۄدا صٲب چھُنہٕ الہ المعتقد کینٛہہ، ابن عربی دَپان سُہ چھُ الہ الحقیقی۔ حقیٖقی خۄدا چھُ سُے یُس سُہ پانہٕ چھُ۔ تہٕ یُس اَسہِ آفاقس تہٕ انفسس منٛز خۄدا ژھانٛڈہون، سُہ چھُ الہ الحقیقی۔ حقیٖقی خۄدا۔ سُہ چھُنہٕ مولوی صٲبُن بنومُت خۄدا کینٛہہ۔ سُہ چھُنہٕ اِزمن ہُنٛد ترٲشمُت خۄدا کینٛہہ۔ سُہ چھُنہٕ تنگ کھولن سیکٹیرین بلیفن ہُنٛد خۄدا کینٛہہ۔ He is not the God of narrow schemism. سُہ کُس چھُ؟ سُہ چھُ سُے خۄدا یُس سُہ پانہٕ چھُ۔ مکاتب فکر چھِ مکتبن منٛز خۄدایس قٲد کران۔ یِم مرد آہنی چھِ آسان، یِم مردانِ مجدد چھِ آسان، تِم کیٛاہ چھِ دپان؟ تِم چھِ دپان، مکتبے ہوت روٗدۍ، فکر مۄکلے۔ تِم چھِ مکتبن منٛز فکر ژانان۔ Only schools have left, we have been left with schools only. دپان چھِ سکولز آف تھاٹ، وۄنۍ چھِ سکوٗلٕے ہوت، تھاٹ چھُنہٕ کُنے۔ یِم مردانِ خۄدا چھِ سکوٗلس منٛز تھاٹ ژانان، پتہٕ یہِ کُنہِ تہِ مکتبُک ٲسِن، یہِ چھُ اکہِ خاص مکتبُک ٲسِتھ تہِ عبقری بنان۔ کہِ تس چھِ باقٕے تہِ مانان، کیازِ سکوٗلس کرن انکار، مگر تھاٹس کیٛاہ کرن؟ فکرِ کیٛاہ کرن؟ فکرِ ہٕنٛدٮ۪ن زاوین کیٛاہ کرن؟ لہذا چھِ اوے مخٲلف تہِ مجبوٗر گژھان پتہٕ، نا، یہ بندہ کچھ کہہ رہا ہے۔ چلو، اَسہِ چھُنہٕ وَیُن کینٛہہ، لیکن اَتھ پَزِ جواب، اگر مخالفت تہِ اَتھ وۄنۍ کَرٕنۍ چھِ، یہِ تہِ چھِ علمی سطحس پٮ۪ٹھٕے کَرٕنۍ۔ Even madness has a method. ان کے مخالفت کی پاگل پن کو بھی ان کی بزرگی کی وجہ سے قرینہ مل گیا۔ اچھا، بہٕ ہاوو بس، بہٕ کرٕ مختصراً کنکلوٗڈ۔ تمام عالمس منٛز ہاوہو تۄہہِ بہٕ پنٕنۍ نِشان۔ بہٕ اوسُسو دپان، اگر مولوی صٲب دارالعلوم گژھِ، مےٚ دیٖزیو معٲفی، مگر غرض آسٮ۪س تعلیٖمِ دیٖن حٲصِل کرنس منٛز صرف نفس پروری۔ ہاں؟ صرف یُتُے کہِ مےٚ کرن واہ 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 واہ۔ ٹھیٖک چھا؟ ملا ڈیوٗٹھُم مٲش کھٮ۪وان ہاکس دپان یہِ گوٚو کچھ۔ یہِ چھُس علمدارن دوٚپمُت۔ بٲکِر کَنۍ کھٮ۪وان ڈاکر تراوان مٔشیٖدن دپان یہِ گوٚو یچھ۔ اچھا، اگر صرف امے غرضہٕ خٲطرٕ ہوت یہِ تعلیٖمِ دیٖن چھُ پرُن، تیٚلہِ چھُ یہِ علم حجاب اکبر، اتھ برعکس اگر کانٛہہ بایولوجی پرِ، مگر غرض آسٮ۪س اتہِ وُچھ خدٲیی حکمت، اس کی بایولوجی پڑھنا عبادت ہے۔ نیوٹنن کوٚر لا آف گریوِٹیشن۔ سُہ اوس کُلِس تل شۄنٛگِتھ، ژوٗنٛٹھ پیوٚو پتھر۔ تٔمۍ دوٚپ، یہِ کیٛازِ پیوٚو پتھر؟ تٔمۍ کوٚر کھوج، یہِ چھُ لا آف گریوِٹیشن۔ تٔمۍ دوٚپ، ہیوٚرُے کیٛازِ کھوٚت نہٕ، بۄن کیٛازِ ووٚتھ؟ اگر مےٚ ہیوٗ آسہِ ہا، بہٕ کڑٕ ہا ژوپا تہٕ شۄنٛگہٕ ہا بیٚیہِ۔ تٔمۍ دوٚپ، یہِ کیٛازِ پیوٚو بۄن؟ پتہٕ وُچھُن، دوٚپُن، یہِ چھُ لا۔ یہِ لا آف گریوِٹیشن چھُ کٔشیٖرِ منٛز تہِ۔ یہِ چھُ امریکہس منٛز تہِ یی۔ یہِ چھُ عربس منٛز، خانہ کعبس منٛز تہِ اگر کٲنٛسہِ دب لگہِ، تٔمِس تہِ لگہِ۔ کٔشیٖرِ منٛز اگر دَب لَگٮ۪س، ییٚتہِ تہِ لَگہِ۔ کیٛازِ؟ لا آف گریوِٹیشن چھُ کُنُے سارنٕے۔ ثقل یُس زَن چھُ، قونوٗنِ ثقل یُس زَن چھُ، یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ ہیوٗوُے۔ اَمیُک مطلب گوٚو اَکوے قونوٗن چھُ سٲرسٕے منٛز۔ اَمیُک مطلب گوٚو مُدبِر چھُ پَتہٕ اَکوے۔ تی گوٚو، لن تجد لسنت اللہ تبدیلا۔ تو اللہ کی سنت میں کہیں پر اپنے لیے کوئی تبدیلی نہیں پائے گا۔ یہ ہر ایک کے لیے۔ اگر سِکھ پیٚیہِ دۄیو پورو پٮ۪ٹھ بۄن، أمِس تہِ پھٕٹہِ زنٛگ۔ مُسلمان تہِ اگر دٲرِتھ ژھٕنہِ، آزمٲیِش کرِ خۄدایَس، تٔمِس تہِ پھٕٹہِ سۄے زنٛگ۔ کیٛازِ؟ قونوٗن چھُ اَکوے۔ گویا ییٚلہِ قونوٗن یوٗنِفارم چھُ، کیٛاہ؟ گویا یوٗنِفارمِٹی زَن پٔتۍ کِنۍ چھُ آسان ذہن کار فرما۔ گویا یہِ فزکسُک لا آف گریوِٹیشن تہِ واتنایی خۄدایَس تامَتھ۔ یِتھ کٔنۍ قرآنَس منٛز دَپان، ان اللہ لا یستحیی ان یضرب مثلا ما بعوضة فما فوقها۔ خۄدا صٲب چھُنہٕ منٛدچھان قرآنَس منٛز مٔہۍ سٕنٛز مثال دِنَس۔ کٲفِر ٲسۍ دَپان، ہے، اَتھ منٛز کیٛاہ زرلٮ۪ن ہٕنٛز ذِکِر، تُلرٮ۪ن ہٕنٛز، مَہٮ۪ن ہٕنٛز ذِکِر؟ فَأَمَّا الَّذِينَ آمَنُوا فَيَعْلَمُونَ أَنَّهُ الْحَقُّ مِنْ رَبِّهِمْ۔ جس کو ایمان ہے وہ جانتا ہے یہ حق، یہ حق ہے آپ کے رب کی طرف سے، ان کے رب کی طرف سے۔ وَأَمَّا الَّذِينَ كَفَرُوا فَيَقُولُونَ مَاذَا أَرَادَ اللَّهُ بِهَذَا مَثَلًا۔ یِم مۄنٛڈۍ چھِ، مۄنٛڈۍ۔ کُفر گوٚو مۄنٛڈ آسُن۔ ہاں؟ کُفر گوٚو، کفر یکفر گوٚو چھپانا۔ عربی کے بیٹھے ہیں یہاں پر۔ جو کوئی چیز چھپے، ییٚلہِ تُہنٛز عقلہِ پٮ۪ٹھ پردٕ پیٚیہِ، اَتھ چھُ کُفر دَپان۔ تُہۍ کٔرِو سٲری حقس اِنکار۔ یِم مۄنٛڈۍ چھِ، وانہٕ مۄنٛڈۍ چھِ، تِم دَپان، خۄدا صٲبَس کیٛاہ ضروٗرت چھِ یِمن مثالن ہٕنٛز؟ مگر سُہ چھُ مثالے مثالے دَپان۔ اَوَے دوٚپُن علمدارن، دوٚپُن چھُن، یہِ چھُن، بہٕ چھُس یہِ وَنان، تٔمۍ علمدارن کیٛاہ چھُ ووٚنمُت؟ دوٚپُن، اگرے تگی، دَچھِ رٲٹھ تہِ واتنایی خۄدایَس تامَتھ۔ دوٚپُن، صاحب پٲرۍ چانہِ قۄدرژے، دِتِتھ ہُلم ۂلِس تہٕ رونٛٹھنَس دَچھ۔ صاحب پٲرۍ چانہِ قۄدرژے، دِتِتھ روٗسِس کُستوٗرۍ رَچھ۔ سانٮ۪ن صوٗفی شٲعرن توٚر یی فِکرِ، سۄچھ کرٛالس توٚر یی فِکرِ۔ دوٚپُن، وٕچھاومے کُلۍ موٗلسے، نرمی کیٛاہ چھسے، ترن سنگہِ کھارسے، بہٕ محرم چھُس نہٕ تسے، ییٚمی مستوونسے۔ مٔہۍ سٕنٛز پکھ تہِ واتنایہِ خۄدا صٲبنہِ تخلیٖقی دانٲیی تام۔ مگر ییٚمِس نہٕ بوزنُک غرض آسہِ، تٔمِس اگر محمد رسول اللہ تہِ واز پرِ، تٔمۍ مون نہٕ توتہِ۔ تٔتھۍ ووٚن علمدارن، دوٚپُن، ہا ہاے ہانگ، نار زن وُہان۔ یارِ ہانگس اگر معموٗلی تٮ۪مبٕر پیٚیہِ، دزِ، یہِ چھُ ریزِن آسان۔ ہا ہاے ہانگ، نار زن وُہان، گُمبد وزان، دوٗنۍ دوٗنۍ کتھ، سوزن اشارٕ سۭتۍ بوزان۔ اکھ گوٚو سوزُن، بیٛاکھ گوٚو کوزُن۔ ہاں؟ چھُنہ دَپان سپوٗت تہٕ کپوٗت۔ سوزن اشارٕ سۭتۍ بوزان، کوزن نہٕ بوزان دمامہٕ گتھ۔ اگر أمِس ڈول تہِ وایو، یہِ مانہِ نہٕ توتہِ۔ گویا گۄڈٕ وٕچھکھ ژٕ خۄدا صٲبٕنۍ قۄدرت کتہِ؟ آفاقس منٛز۔ پتہٕ یہِ آفاقس منٛز وٕچھکھ کیٛاہ؟ پتہٕ کیٛازِ وٕچھکھ صرف آفاقس منٛزٕے ہوت؟ خۄدا صٲبن دوٚپ، یہِ آفاقس منٛز وٕچھکھ، اِنسانا، تی چھُ ژےٚ پانس منٛز تہِ۔ تٔتھۍ دیُتُم کٔبلن شعر لیٖکھِتھ، دوٚپُن، جملہ عالم غرقِ آدم یافتم۔ خواجہ حبیب اللہ نوشہری سُنٛد شعر۔ دوٚپُن، پتہٕ یہِ سورُے عالم چھُ، یہِ وٕچھُم آدمس منٛزٕے غرق۔ بلکہ آدم اسم اعظم یافتم، بلکہ آدم لوٚبُم خۄدا صٲبُن ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ ناو تہٕ اسم اعظم۔ تہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو؟ وحدت الوجوٗدُک چھُنہٕ وٕنکیٚنَس مسلہٕ تُلنُک وقت تہِ کینٛہہ تہٕ نہ چھُ ضروٗرت۔ مگر یہِ تھٲیزیو یاد، پتہٕ ییٚلہِ سٲرسٕے منٛز أمۍ ذرٕ ذراتس منٛز وٕچھ خۄدا، خۄدا صٲبُن ظہوٗر، خۄدا صٲبُن نوٗر۔ یہِ چھِ یِژھ ہِش مثالا، رَز اَنو، اَتھ کَرو گنٛڈ۔ یِم گنٛڈ یِن نا وۄنۍ گٔنٛزراونہٕ، اَکھ نوٹ، دوٚیِم، ترٛیٚیِم، ژوٗرِم، یِم چھِ یِوان گٔنٛزراونہٕ، مگر گنٛڈ تہِ چھِ تٔلۍ کِنۍ رَزٕے۔ کُلس پٮ۪ٹھ چھِ رَزٕے۔ پرٛٮ۪تھ کُنہِ منٛز چھُ ظہوٗر تٔمۍ سُنٛدُے۔ آبس لگاوو کٔنۍ۔ بہٕ چھُس مٔنٛزۍ مٔنٛزۍ بیکلٲزی کران، بہٕ چھُس مٔنٛزۍ مٔنٛزۍ لیکھان یہِ۔ مےٚ چھُ أکِس جایہِ لیوٗکھمُت، پننُے پیوم یاد، آبس ملر چھی لچھ ہزار۔ کٔنۍ لگاوو، اتھ چھُنہ گول دٲیرٕ بنان۔ آبس ملر چھی لچھ ہزار، تٔلۍ کِنۍ اکے چھکھ جویہِ بار۔ اصلس وصل تَے فصل چھا، جانان مرے از نتہٕ پگاہ۔ سبحان اللہ۔ کیٛاہ کس ونہٕ بہٕ، کیٛاہ آوُم بٔنِتھ؟ چھُم لولہٕ تب أنٛدری سٔنِتھ۔ پانے گدا، پانے بہٕ شاہ۔ پانے گدا، پانے بہٕ شاہ، جانان مرے از یا پگاہ۔ یہِ چھُ سورُے پتہٕ کُلس پٮ۪ٹھ سُے۔ وۄنۍ ییٚلہِ ژٕ ہوٚتہِ وٕچھن، ییٚتہِ وٕچھن، تمہِ کھۄتہٕ نزدیٖک چھُے پننُے پان، گوٚو پننُے آستان۔ یتھ نیامہٕ صٲبن دوٚپُن، یِم کیٛاہ ونان، یِم صوٗفی شٲعر، یِم کیٛاہ ونان؟ یِہِنٛدیو کلامو منٛز چھِ عطر پرٛیران قرآنِ مجیدٕچ۔ پننے بیبے ہتو بوے، منٛزنو مویہِ دوٗرٮ۪ر چھُے۔ وفی انفسکم، بہٕ چھُس یی وَنان، پننٮ۪ن پانن منٛز تہِ ہاوہو پنٕنۍ نِشان۔ وۄنۍ کِتھ کٔنۍ ہاوہو؟ بس اتھ پٮ۪ٹھ یہِ چھِ مےٚ کتھ وَنٕنۍ۔ وۄنۍ کِتھ کٔنۍ وَنہٕ؟ مےٚ ما گوٚو ژیر زیادٕ؟ وۄنۍ کِتھ کٔنۍ ہاوہو پننٮ۪ن پانن منٛز پنٕنۍ نِشان؟ سارنٕے چھُ پروردگارن پنُن نِشان، پنُن آسنُک نِشان پننِسٕے پانس منٛز تھوٚومُت۔ مگر پتہٕ چھِ سوشل کنڈیشننگ گژھان، سمٲجیاتٕکۍ رسم چھِ کھسان غٲلب انسان سٕنٛدِس ذہنس پٮ۪ٹھ۔ یتھ فطرتس پٮ۪ٹھ تٔمۍ آدم بنایاو، أمِس چھِ پٮ۪ٹھٕ دُسہٕ پچہِ کھسان بدل۔ ہاں؟ أمِس چھُ پٮ۪ٹھ کھسان بدل بدل کوٹِنگ۔ مثال، بہٕ دِمہٕ پنٕنۍ ییٚکیٛاہ مثال۔ یُتھ بہٕ زایاوُس ماجہِ نٮ۪تھنُنٕے تہٕ ننٛگے، بہٕ اوسُس أکِس حسابس پٮ۪ٹھ۔ ہاں؟ وۄنۍ تھوٚو مےٚ دستار کلس پٮ۪ٹھ۔ خبر مےٚ ما بنیو یِہوٚے دستارٕے پۄتُل پنُن۔ مولوی صٲبس چھُ ٹھوٚر یِوان خۄدا صٲبنہِ وتہِ منٛز پننی مولوی گی۔ کیازِ سُہ چھُ مولویس وٕچھان، سُہ چھُنہٕ مولاہس پتہٕ وٕچھان کینٛہہ۔ توے چھُ سماجس منٛز انتشار، توے چھُ سیکٹیرین تعصب۔ یہِ ترٛوو أکی مولویَن یہِ مولوی یی پتھر۔ سُہ روٗد نہٕ پتہٕ مولوی ہو، سُہ بنیو مولانا روم۔ جزاک اللہ۔ مولوی ہرگز نہ شد مولانا روم، تا غلام شمس تبریزی نہ شد۔ نعرہ تکبیر، نعرہ رسالت۔ پیرن تہِ چھِ یِوان الا ماشاء اللہ، یِتھ کٔنۍ وُنۍ کینٛگ صٲب تہِ ونان اوس، یی یِوان بٕتھِ۔ الا ماشاء اللہ، بہٕ چھُسو مذاق کِس اندازس منٛز ونان، مگر this is the predicament of our age. ہُہ پیٖر دپان، آز چھُ زیادٕ پیٖر دپان جِن کڑنس، تصرُف کڑنس، موکلات حٲضِر کرنس۔ یہِ چھُنہٕ امیُک مقصد۔ پیٖر چھُنہٕ، فقیٖر چھُنہٕ پروفیشن کینٛہہ۔ فقیٖری چھُنہٕ کار کینٛہہ، یہِ چھِ صفت، یہِ چھُ مزاج۔ درویشانہ خصلت چھِ مزاج، یہِ چھُنہٕ کار کینٛہہ۔ ژٕ اگر نَے کُنہِ گدِ پٮ۪ٹھ بیٚہکھ تہِ، اگر ژےٚ سۄ خصلت چھے، ژٕ چھُکھ درویش۔ We have institutionalized our spirituality and this is wrong. یہِ چھُ غلط۔ یہِ کاندٕرۍ وانس پٮ۪ٹھ پیڑٕ تھٔرِتھ، مگر یہِ آسہِ درویش۔ کٲنٛسہِ پتہ ٲسۍتن یا متہٕ ٲسۍتن، أمِس چھَنہٕ تَمِچ تہِ خۄشکت کینٛہہ۔ بوزان چھُوا؟ اچھا، یِہوٚے چھُ یِوان ٹھوٚر بٕتھِ، یِمے آسہٕ تسبیح تہٕ جنٛدٕ۔ امہِ آسہٕ تسبیح تہٕ جنٛدو دستار چھُ ییٚمۍ سۄنت کہِ نیتہٕ تھوو۔ میون خۄدا زانہِ مےٚ کیٛازِ تھوو، مےٚ تھووا مکرٕ خٲطرٕ کِنہٕ کمہِ خٲطرٕ تھوو۔ اللہ تعالیٰ زانہِ، مےٚ تہِ چھَنہٕ پننہِ نیتٕچ پوٗرٕ پتہ کینٛہہ۔ کیٛازِ چھَم نہٕ پوٗرٕ پتہ کینٛہہ؟ کیٛازِ بہٕ تہِ چھُس آما۔ ییٚلہِ خواہشات چھِنا پٮ۪ٹھٕ کھسان، براہیمی نظر پیدا بڑی مشکل سے ہوتی ہے، ہوس چھپ چھپ کے سینوں میں بنا لیتی ہے تصویریں۔ پتہٕ چھِ یِمے پۄتٕلۍ بنان۔ کیٛاہ علامن چھنا بنان پتہٕ پۄتُل پننُے علم؟ کیٛاہ قرآنن دوٚپ نہٕ، "افرأیت من اتخذ الہہ ہواہ وأضلہ اللہ علی علم"؟ ٹاٹھہِ پیغمبرا، ژےٚ چھِ حض تِم شخص تہِ وٕچھمٕتۍ یِمو پننہِ نفسٕچ خواہشاتٕے پنٕنۍ خۄدا بنٲے؟ خۄدایَن کٔرۍ علم آسنہٕ باوجوٗد گُمراہ۔ ہا؟ لہذا یہِ دگ دگ وگ دگ گوٚو بدل چیٖز۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ کیٛاہ چھُ؟ آفاقس تہِ وٕچھُتھ، سٲرسٕے وٕچھُتھ، وۄنۍ دِتہٕ پننِس پانس تہِ ووٚن۔ ییٚلہِ پننِس پانس منٛز ژاوُکھ، ژےٚ چھے یا پتہ اتہِ کیٛاہ چھُ؟ اتہِ چھُ کل مولود یولد علی الفطرہ، وہ جو پیدا ہوا وہ فطرت پر ہی پیدا ہوا۔ خۄدا صٲبن چھِنہٕ رِسورسن ہٕنٛز کٔمی نہ ژےٚ تھٲومٕتۍ، نہ ییٚمۍ سٕے، نہ مے تہٕ نہ ییٚمۍ سٕے تہٕ نہ ہُمۍ سٕے۔ کیٛازِ؟ سُہ چھُ عٲدِل۔ سُہ چھُ، ہیوٚنٛد تہِ چھُ زامُت خۄدٲیی فطرتس پٮ۪ٹھٕے۔ سِکس تہِ چھِ پرٛٮ۪تھ کٲنٛسہِ، اہلِ حدیثن تہِ، حنفین تہِ، سارنٕے چھِ خۄدٲیی فطرت۔ سارنٕے چھِ خۄدٲیی فطرت۔ دپان نسا، ہور مہٕ گٔژھِو، یور مہٕ گٔژھِو۔ کیٛازِ مہٕ گٔژھِو؟ رسول کریم کیٛاہ کرنہِ گٔے طائف؟ کیٛازِ؟ دپان اگر نہٕ، ہے، یِمن چھُنہٕ کانٛہہ موقعے تبدیل گژھنُک، مگر رسول کریمس چھِ پتہ، یِم تہِ چھِ ژکہِ آفریٖدٕ گٔمٕتۍ أتھۍ فطرتس پٮ۪ٹھ۔ سبحان اللہ۔ پیغمبر چھُ تٔتھۍ ایڈریس کران، سُہ چھُنہٕ سِکس کران، سِکھزمس ایڈریس کینٛہہ۔ سُہ ییٚلہِ کرِ ایڈریس، سُہ چھُ کران تٔمۍ سٕنٛدِس فطرتس ایڈریس۔ یُس پتہٕ جاے دِیَس جامو منٛز، دَپٮ۪س، "نیر فطرت میانہِ نٮ۪بر"، سُہ گوٚو کامیاب۔ یُس بیٛاکھ بیٛاکھ ژادر میٲنۍ پٲٹھۍ پٮ۪ٹھٕ تھایَس ؤلِتھ، سُہ تھایَس اوٗرۍ دبٲیِتھ، دَپٮ۪س، "نہ، نٮ۪بر مہٕ نیر کینٛہہ"، تیٚلہِ کیٛاہ؟ تیٚلہِ چھے گٔدۍ ترٛاوٕنۍ۔ تیٚلہِ چھُے نعیمی صٲبس کُنہِ ساتن، تیٚلہِ چھُے نثار صٲبس کُنہِ ساتن پایس پٮ۪ٹھ سجدٕ تہِ کرُن۔ تیٚلہِ چھے یہِ خودی پتھر ترٛاوٕنۍ۔ اتھ گژھِ کینگ صٲبنہِ کتھِ گۄردٕ آسُن۔ رٹُن چھُنہٕ کمال، کانٛہہ چیٖز ٲسِتھ ترٛاوُن چھُ کمال۔ تصوف چھُ تی ہیٚچھناوان۔ یہِ چھُنہٕ کمال بہٕ کۭژاہ تھپہٕ دِمہٕ کتھ کتھ منصبس۔ یہِ چھُ کمال، یہِ چھُ کمال امام حسن مجتبیٰ سُنٛد۔ مےٚ چھُ، بیٚیہِ چھُم نہٕ دیُتمُت کٲنٛسہِ از ابوجد چھُم۔ خاتوٗنِ جنت سُنٛد فرزند، ییٚمِس جنت اگر نہٕ مےٚ تَگہِ وَنُن، مےٚ کٔرۍزیو اصلاح، ییٚمِس جنت ملکیت چھِ، سیدہ شباب اہل الجنت۔ تٔمِس ملکیت چھِ، مگر کیٛاہ؟ دوٚپُکھ، چلو، اگر میانہِ سۭتۍ ٹھوٚر یِوان کُنہِ، خۄشکٮ۪تھ یِوان، چلو، اگر میانہِ سۭتۍ صلاح گژھِ مُسلمانن ہٕنٛدٮ۪ن دۄن گروہن، چلو، بہٕ رٹہٕ نہٕ، بہٕ ترٛاوٕ۔ أمۍ سٕنٛز شہنشٲہی چھِ ترکس منٛز، نہ کہِ اخذس منٛز۔ یِم چھِ اہلِ معرفتن ہٕنٛدۍ مقام۔ تِمے بنے تٲریٖخس منٛز خطِ فٲصل۔ تِموٕے کٔرۍ کردار متعین۔ بوزان چھُوا؟ اچھا، تیٚلہِ کیٛاہ؟ تیٚلہِ دِ پننِس پانس پٮ۪ٹھ۔ اتھ دوٚپمُت چھُ قرآنِ مجیدن، دوٚپمُت چھُن، "فَأَقِمْ وَجْهَكَ لِلدِّينِ حَنِيفًا۔" پنُن روے کر سا دیٖنس کُن یکرو۔ حنیف گوٚو فطرت، یہِ دیٖن کیٛاہ چھُ؟ فطرت اللہ التی فطر الناس علیہا۔ دین وہ اللہ کی فطرت ہے جس فطرت پر اس نے لوگوں کو پیدا کیا۔ گویا اسہِ منٛز چھُ خۄدٲیی فطرت، مگر پتہٕ ییٚلہِ مےٚ ترٛووُس پٮ۪ٹھٕ سمیٖر صٲب، أمۍ صٲبن دِژٕم نہٕ سۄ خۄدٲیی فطرت وٕچھنہٕ کینٛہہ۔ ییٚلہِ مےٚ یہِ صٲب کوٚر پانس نِش جُدا، ییٚلہِ بہٕ نیکڑ روٗدُس ننٛگہٕ بےٚ گَر بے چھوٗن، آوُس توٚتھٕے بردرے اہلِ کرم شورِ گدا میں زیوت۔ مےٚ توٚگ وٕچھُن بہٕ کُس چھُس۔ پتہٕ دوٚپُم، پتہٕ ہٮ۪کہٕ پننِس پانس یہِ تہِ ؤنِتھ، پھکہٕ لدا، چاروٲیِس چھِ 100 صفت، تٕہنٛزٕے دٔرٕے، ژےٚ چھُے نہٕ اکھ تہِ۔ عبدیت کیٛاہ چھُ؟ کمالِ تذلل، ذلیل گژھُن تٔمِس برونٛٹھ کنہِ۔ تی کوٚر حضرت منصوٗرن۔ دوٚپُن، "انا الحق۔" لُکو دوٚپ، "أمۍ کوٚر دعویٰ۔" تٔمۍ کتہِ کوٚر دعویٰ؟ تٔمۍ دوٚپ، "بہٕ چھُس حق، منصوٗر نہٕ کٕہٕنۍ، حقٕے ہوت چھُ صرف۔" یتھ علمدارن دوٚپ، "کٔمۍ کوٚر دوٗرٮ۪ر مےٚ تہٕ منصوٗرس؟" تس تہٕ مےٚ اوس اکٕے کتھ۔ نعرۂ تکبیر! نعرۂ رسالت! یہِ چھُ حق تہِ۔ پننِس پانس وٕچھِو، بہٕ کیٛاہ چھُس۔ ژےٚ یہِ اتہِ ننی نا، تہِ چھُ تی۔ لا موجود، تیٚلہِ چھُنہٕ تس ورٲے بیٚیہِ کٕہٕنۍ۔ وۄنۍ کتھ چھِ تخم ریزی کِتھ کٔنۍ گژھِ امِچ؟ سوال چھُنہ تی کہِ مےٚ ترِ اندرٕ تہِ ننٮ۪م تی، نٮ۪برٕ تہِ ننٮ۪م، امِچ تخم ریزی کِتھ کٔنۍ گژھِ وۄنۍ؟ دپان، اتھ چھُ اکوے نسخہٕ۔ یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ صادق ییٚمۍ اتھ تصدیق کٔر، تٔتھۍ سۭتۍ روز۔ کیازِ؟ اہلِ دردن نِش چھُ یہِ درد میلان۔ Religion is neither to be studied through books, it is neither to be analyzed or conceptualized by your mental compartments. No, it is to be experienced. مذہب کو جیا جاتا ہے، پڑھا نہیں جاتا۔ از تام کٔمۍ پوٚر مذہب؟ یِمو پوٚر، صرف پوٚرُکھ، تِمو تُلۍ فتنہٕ۔ یِمو پوٚر، پتہٕ روٗدۍ زِندٕ تٔتھۍ پٮ۪ٹھ۔ یِمو سوٚر، تِمنٕے چھِ پتہ مذہب کیٛاہ چھُ۔ ییٚمِس تٮ۪نٛگُل پیٚیہِ کھۄرس پٮ۪ٹھ، تٔمۍ سٕے چھِ پتہ یہِ کُس دگ چھُ تُلان۔ احیاہس منٛز امام غزالی دپان، کانٛہہ لیکھِ شراب نوشی پٮ۪ٹھ کِتاب، امہِ سۭتۍ چھُ ییٚمہِ ییٚمہِ آیہِ نشہٕ کھسان، مگر پانہٕ آسہِ نہٕ زٕہٕے چوٚمُت۔ یہِ لیکھِ تھیری بٔڑ، مگر حقیٖقت چھس نہٕ شرابٕچ پتہ کینٛہہ۔ بیٚیِس تگہِ نہٕ کِتاب لیکھٕنۍ، مگر تٔمۍ چوٚو۔ تٔمۍ متہٕ لیٖکھتن کِتاب، مگر یہِ ووت حقیٖقتس تامَتھ۔ تتہِ دوٚپ بو علی سنجی، یہِ اوس صوٗفی اکھ۔ دوٚپُن، کان فی الزمان الاخر، پٔتمٮ۪ن زمانن منٛز، التصوف، فکان حقیقہ بلا اسم، والآن، پٔتمِس زمانس منٛز اوس تصوف اکھ حقیٖقت، ناو اوسُس نہٕ کِہیٖنۍ۔ دپان، تصوف کتہِ پٮ۪ٹھ آو؟ ناو اوسُس نہٕ کینٛہہ، حقیٖقت ٲس تٔتی۔ وفی زماننا، سٲنِس زمانس منٛز یہِ کیٛاہ چھُ؟ الاسم بلا حقیقہ، آج نام ہے، حقیقت کہیں نہیں ہے۔ حقیٖقت چھِ تٔسۍ پتہ ییٚمۍ چوٚو۔ لطفِ مے تجھے کیا بتاؤں زاہد، ہائے کم بخت تو نے کبھی پی ہی نہیں۔ پتہٕ کیٛاہ چھُس گژھان؟ خواجہ صٲبُن شعر دیُت قبلن۔ پتہٕ دوٚپ تٔمۍ، ییٚمِس یہِ آو، تٔمِس چھُ معموٗلی ٹھسہٕ سۭتۍ تہِ تٔمۍ سُنٛدُے آلو گژھان۔ پتہٕ ییٚلہِ درٛاو خواجہ حبیب اللہ نوشہری اوس سماعس کران مخالفت۔ یہِ چھُ دپان ڈاکٹر صٲب چھُ ویٖڈیوَن پٮ۪ٹھ سماع بوزان، باقٕے سماع بوزان۔ یہِ کیٛاہ دٔلیٖل؟ تمام علماہو منٛز یِم تہِ صوٗفی مشربٕکۍ احیاء العلومس منٛز چھُ بابٕے اوٚنمُت امام بخٲریَن آدابِ سماع۔ جواز گوٚو اکھ، بیٛاکھ گوٚو ادب کیٛاہ گژھن آسٕنۍ سماعٕچ۔ بوٗزِو کمہِ آیہِ۔ کشف المحجوب تُلِو، یا امہِ علاوٕ تہِ باقٕے فقیٖر عٲلمو منٛز تہِ واریاہو۔ پتہٕ ییٚلہِ یہِ گژھان چھُ، اَمی خواجہ حبیب اللہ، یہِ اوس میاں مانک شاہ، ملا مانک شاہ درویش مجذوب، یہِ اوس بوزان تار۔ خواجہ حبیب اللہ اوس کران سخ مخالفت۔ دوٚپُن، ہے، یہِ کتہِ آو؟ پتہٕ چھُ دپان، کتہِ آو سازو سنتور دہری؟ یہِ کتہِ آو؟ أمِس مانک شاہ صٲبس دوٚپ پننیو مُریٖدو، دوٚپُس، خواجہ صٲب چھُ کران مُخالفت۔ أمِس اوس بوٗٹھ کڑنٕچ جاے الگ، کفش بانس نِش ٲسۍ بوٗٹھ تھاوان۔ دوٚپنکھ، خۄدا صٲبنہِ عظمتٕچ دٕرٕے، پگاہ چھِ برٛٮ۪سوار، یہِ خواجہ کرِ ہُمن بوٗٹن منٛز نٔژِتھ رقص أتھٕے۔ تٔمِس گٔے راتس منٛزٕے تِم کیفیات، ییٚلہِ صُبحس آو، ییٚلہِ بوٗزُن، پتہٕ کیٛاہ دوٚپُن؟ دیوانِ حُبی پٔرِو۔ دوٚپُن، ملا نہ حل شود این مسئلہ از علتِ کتاب، گاہے حل شود از یک زخمۂ رباب۔ مولوی صٲبا، پرٛٮ۪تھ ساتن چھِنہٕ کِتابہِ ہٕنٛدِ حلت، حُرمت، اباحت سۭتۍ مسلہٕ حل گژھان کینٛہہ۔ کُنہِ ساتن چھُ رباب کہِ اکہِ زخمہٕ سۭتۍ تہِ حل گژھان۔ نعرۂ رسالت، نعرۂ حیدری، حیدری، حیدری۔ أسۍ چھِنہٕ ییٚتہِ تھنس کُنہِ جوازٕکۍ یا عدمِ جوازس مُتعلق کِہیٖنۍ وَنان۔ أسۍ چھِ دَپان، ییٚمِس تٔمۍ سٕنٛز دَگ پیٚیہِ، کیٛاہ؟ ییٚمِس سُہ درد پیوٚو، دٲدۍ لَد چھُ پَتہٕ ژھانٛڈان پرٛٮ۪تھ کُنہِ منٛز۔ واے، ییٚمِس دوٚدمُت چھُنہ اَنٛگ آسان، سُہ چھُ تھاوان کانٛہہ ہُنٛدُر چیٖز وٕچھان سرٕد، سُہ تھاوان تَتھ سۭتۍ تہِ اَتھٕ، دَپان، وقتَس گژھٮ۪م اَمے سۭتۍ فرق۔ ہا؟ تہٕ بہر صوٗرت، پتہٕ وٕچھکھ ژٕ پننِس پانس منٛز۔ مگر رل یِمن سۭتۍ۔ تہٕ یِہوٚے ٲخری قول تہٕ بہٕ ہٮ۪مہو رۄخصت۔ مولانا یہِ روٗم دَپان کِتھ کٲٹھۍ؟ کیٛاہ؟ مولانا یہِ روٗم دَپان کِتھ کٲٹھۍ؟ یہِ دِوان ملفوظاتن منٛز، فی ما فی چھِ یِمن کِتاب ملفوظات، یِم چھِ تَتھ منٛز اکھ مثال دِوان۔ دَپان گُرُٹ آبُک وینا چھُ پَکان، چھُنہ کھہَن منٛز آسان، نالَن منٛز آب وَسان، یہِ چھُ گُرُٹ آسان اکثر میٚژِ سۭتۍ گوٚمُت۔ یَپٲرۍ چھُ پَکان بیٛاکھ صاف دٔریاو، تَتھ چھُ یِوان بوٚڑ دٔریاو، تَتھ چھُ یِوان تَلہٕ ژوٚک بوزنہٕ، کَنہِ بوزنہٕ۔ کَتھ؟ بٔڑِس دٔریاوَس۔ ییٚلہِ گُرُٹ آبُک دٔریاو رَلان صاف دٔریاوَس سۭتۍ، اَتھ چھُ ہُہ پَنُن گچر مۄکلان، اَتھ تہِ چھِ سۄے صفٲیی حٲصِل گژھان۔ ییٚلہِ پاکس سۭتۍ روزکھ، ژےٚ تہِ یی سۄے پٲکیٖزگی۔ تہٕ یُس زن یہِ تحریٖک چھِ منہاج القرآن، یہِ ڈاکٹر طاہر القادری صٲبٕنۍ فِکر چھِ، امہِ حوالہٕ کرٕ بہٕ گُزٲرِش۔ یہِ چھُنہٕ صرف نعیمی صٲب، تُہُنٛد توجہ یژھٕ یتھ 2 مِنٹن، امہِ تحریٖک کہِ حوالہٕ کرٕ بہٕ کینٛہہ کتھ۔ یہِ چھُنہٕ صرف مژرٕے ہوت کینٛہہ، یہِ چھُ گاٹہٕ جار تہِ۔ تہٕ یہِ چھُنہٕ گاٹہٕ جارٕے ہوت کینٛہہ، یہِ چھُ مژر تہِ۔ اتھ منٛز چھُ حسیٖن امتزاجا اکھ۔ ڈاکٹر صٲبُن چھُ، أسۍ روزو مرہوٗنہِ مِنت روزِ یِنہٕ واجِنۍ صدی تہِ، تُہۍ وٕچھزیو وقت کوٚت پٮ۪ٹھ واتہِ۔ کیازِ یِمو کٔر اکھ امتزاج اکھ پٲدٕ، پرٛٮ۪تھ کُنہِ منٛز کٔر یِمو بیلنس پٲدٕ۔ اعلیٰ حضرت بریلویَن اوس ووٚنمُت شعر اکھ، رحمتہ اللہ علیہ، دوٚپمُت اوس، فرمووُکھ تتھ منٛز، فرمووُکھ، ناصبی بغض تو سوی جہنم ره نمود، رافضی از حب کاذب در سقر در آمده۔ یُس ناصبی آسہِ اہلِ بیتن ہُنٛد، بغض اہلِ بیت تھایہِ، سُہ گژھِ جہنمس کُن۔ یتھ دورس منٛز یۄس خارجیتٕچ اکھ روایت پٔچمٕژ ٲس، ڈاکٹر صٲبن کوٚر تتھ خلاف جہاد، یتھ پٮ۪ٹھ تِمن رفضٕکۍ الزام تامتھ لگاونہٕ آیہِ۔ مگر تِم کھوٗژۍ نہٕ تتھ کینٛہہ، مگر بیٚیہِ اعتبار کوٚرُکھ، بیٚیہِ اَنٛدٕ کوٚرُکھ اکھ اعتدال۔ صحابہ کبارن ہُنٛد عظمت کٔرٕکھ تمہِ آیہِ بیان، شاید یُس نہٕ پیٹرو ڈالر سعودی عربٕکۍ بب تہِ کٔرِتھ ہیٚکہِ ہا کینٛہہ۔ اکھ امتزاج اکھ کوٚرُکھ پٲدٕ، یُس تِمو لیٖچھ السیف الجلی علی منکر ولایت علی۔ یہ قرض رہے گا اسلامیان عالم پر مرتے دم تک، دیکھ لینا۔ مجدد رواں صدی طاہر القادری۔ مجدد رواں صدی طاہر القادری۔ اس صدی کا ہے ولی طاہر القادری۔ یہِ تھٲیزیو تُہۍ یاد، گٔے اکھ چیٖز۔ دوٚیُم، یِم زن اسہِ فوکس منٛز چھِ آسان روایتی شٲعر، پٲکِستانس منٛز سائیں سچل سرمد، بابا بُلے شاہ، باقٕے، تِہنٛدۍ ٲسۍ تِم سارنٛگۍ وٲلۍ، تِم فقیٖر آستانن نٮ۪برٕ کنہِ آسان تِم گٮ۪وُن گٮ۪وان۔ میاں محمد یار۔ ہاں۔ میاں محمد یار۔ ہاں، اور یہاں آزاد کشمیر میں ہے میاں محمد بخش، اور بہت ہیں سلطان باہو، سُہ چھُ بہرحال سُہ چھُ ولی، سُہ چھُ عٲلِم۔ بہٕ چھُس دپان یِتھ کٔنۍ زن یِم ونان ٲسۍ۔ انہوں نے علمی پیرایوں پر جوانوں کے سامنے ان کو متعارف کروایا۔ یتھ کٔنۍ کٲشِر دپان، ہے، وۄنۍ دپن، یہِ چھُ نیامہٕ صٲبُن بوزان، لولو بوزان، وۄنۍ کیٛاہ سا بنہِ؟ تِم منٛدچھے نہٕ تتھ کینٛہہ۔ اور انہوں نے اپنے پنجاب کی زمین کے ان صوفیوں کو، جن کا ترانہ فقیر گاتے تھے، انہوں نے ان کو انٹرنیشنل فورا پر جوانوں کے سامنے متعارف کروایا۔ تہٕ یہِ تہِ چھُ اکھ احسان۔ تہٕ ٲخری ترٛیٚیِم کتھ، یۄس زن سٮ۪ٹھاہ تھٔز تہٕ بلیغ چھِ، سۄ کیٛاہ چھِ؟ تِمو کوٚر بد مذہبن ہُنٛد تہِ رد، تِمو کوٚر پرٛٮ۪تھ کٲنٛسہِ ہُنٛد رد، مگر زبان تھٲوٕکھ تِژھ شُستہٕ تہٕ صاف۔ کیٛازِ کٲنٛسہِ شوٗبہِ، کٲنٛسہِ شوٗبہِ نہٕ کینٛہہ۔ ییٚمِس زٔمیٖن، یہِ ٲسۍ پَران برونٛٹھ ساو، دَپان ٲسۍ، fertility of the soil, ہاں؟ Crop production depends upon the fertility of the soil. زٔمیٖنٕچ زرخیزی وَنہِ اَتھ کوٗتاہ نیرِ فصل۔ یُس اَصٕل زٔمیٖنُک تھوٚرمُت آسہِ پروردگارن، تٔمِس چھُ فصل تہِ رُتُے کھسان۔ یُس پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ کھانہِ مُطٲبِق نیران نوٚن۔ یِتھَے کٲٹھۍ یُس کَتھ کھسہِ، بنجرس کھسہِ۔ سعدیَن دوٚپ، زمینِ شور سنبل در نیارد، در او تخمِ عمل ضایع مگردان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ، جزاک اللہ۔